Hello friends, in this lesson we will learn about words that describe emotions in Kashmiri. Before we start, please do not forget to leave us a comment and like this video. Let's get started. All you have to do is to repeat the Kashmiri words after I speak them. خۄش، ناراض، شاد، تمنہٕ کتٕر گژھٕنۍ، کھوٗژمُت، حٲران، أنٛدرٕ ہُمل، زۄلہٕ، نیٚنٛدرِ ہوٚت، منٛدٕ چھومُت، شرمندٕ گوٚمُت، رٔزیٖلہٕ، مغروٗر، ناز، بیکل، مُڈیومُت، بیتاب، سنگ دل، رحیٖم، سرگرم، بے رحم، نادان، بے وقوٗف، بے دماغ، احمق۔ Let's do a quick recap. خۄش، ناراض، شاد، تمنہٕ کتٕر گژھٕنۍ، کھوٗژمُت، حٲران، أنٛدرٕ ہُمل، زۄلہٕ، نیٚنٛدرِ ہوٚت، منٛدٕ چھومُت، شرمندٕ گوٚمُت، رٔزیٖلہٕ۔ Please remember, رٔزیٖلہٕ is used for a person only. مغروٗر، ناز، بیکل، پشنومُت، مُڈیومُت، بیتاب، سنگ دل، رحیٖم، سرگرم، بے رحم، نادان، بے وقوٗف، بے دماغ، احمق۔ That was it. See you in the next lesson. Bye bye.